فرموکھ مےٚ چھُ تۄہہِ متعلق خوف، یِمن تربیت چھِ کٔرمٕژ پانہٕ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. تربیتٕے یوت نہٕ کینٛہہ، یِمن أکِس ذِمہٕ دٲری آیہِ عٲید کرنہٕ، ژٕ گوکھ کاتِبِ وحی، چھِ بُخاری اَسنٛد مُسلِم اَسنٛد، ژٕ گوکھ کاتِبِ وحی. قرآنِ مجیٖدٕکۍ ساروی کھۄتہٕ بٔڑۍ زٕ سوٗرٕ کُس؟ سورہ بقرہ، سورہ آل عمران. ترتیٖب لحاظ دوٚیِم تہٕ ترٛیِم سورہ، یِم زٕ سوٗرٕ سورہ بقرہ تہٕ سورہ آل عمران، ییٚمہِ صاحِبن لیٚکھ سُہ تہِ روٗد نہٕ مُستحکم کینٛہہ، سُہ تہِ گوٚو واپس، سُہ اوس عیسٲے، بیٚیہِ بنیو عیسٲے. پتہٕ چھُ پھیران گرٕ پتہٕ گرٕ، قسم چھُ بوزان نعوذ باللہ، أمِس چھُ مےٚ دِتمٕتۍ زٕ سوٗرٕ لیٚکھِتھ، یہِ چھُ یی ونان، یہِ کُس چھُ ونان؟ عیسٲے. کٔمِس مُتعلق ونان؟ محمد رسول اللہ صلی اللہ علیہ وسلم. أتھۍ حالتس اندر موٗد عیسایو، دفن کوٚر پننہِ طٔریٖقہٕ مُطٲبِق، تِم تہِ چھِنہ دفن کران، سندوکا وندوکا تھاوان سۭتۍ، چھِنہ تھاوان سندوکا وندوکا، بیٚیہِ ترٛاوان مالا والا نٲلۍ وغیرہ، کوٚرُکھ دفن. مگر صُبحن ییٚلہِ یِمو نظر دِژ، یہِ وٕچھُکھ زٔمیٖنن واپس دیُتمُت، یِنہٕ زٔمیٖنس منٛز شرٛپیومُت، زٔمیٖنن نہٕ یہِ قبوٗل کوٚرمُت، یِمو یہِ وٕچھ تِم لٔگۍ وَننہِ ہازا فیل محمدٍ صلی اللہ علیہ وسلم واصحابہ، ہے یہِ ہسا کوٚروٕ امہِ قبرِ منٛز نٮ۪بر محمد صلی اللہ علیہ وسلم بیٚیہِ تٔمۍ سٕنٛدیو ساتھیو، کیازِ یہِ اوس نہٕ تِمن مُتعلق یِتھ پٲٹھۍ وَنان، یہِ درٛاو نہٕ تِہنٛدِ امہِ جمٲژ منٛز، یہِ ہسا کوٚروٕ محمد صلی اللہ علیہ وسلمن تہٕ تٔمۍ سٕنٛدیو ساتھیو أمِس سۭتۍ. امہِ دۄہ کھٔنِکھ سرٔنی پہمت، کوٚرُکھ دوٚیمہِ لَٹہِ دفن، بیٚیہِ دیُت زٔمیٖنن واپس دٲرِتھ، بیٚیہِ یِہوے کٲرِستٲنی یِہنٛدِ زبٲنۍ ہازا فیل محمدٍ واصحابہ، ترٛیٚیِمہِ لَٹہِ کوٚرُکھ دفن، بیٚیہِ دیُت زٔمیٖنن واپس. امہِ پتہٕ گٔے نہٕ یِم أمِس دفن کران، امہِ پتہٕ روٗکھ پننِس حالس منٛز. معنی کیاہ گوٚو؟ معنی گوٚو دیٖن گژھِ پوشُن، اسلام گژھِ پوشُن، یتھ دِلس اندر گژھِ بار بار پننِس پانس، پننِس وجوٗدس احتساب کرنہٕ پتہٕ سام ہیٚتھ وٕچھُن کہِ بہٕ ما چھُس، اللہ بچٲیِن، اللہ بچٲیِن، سیٖزنلی مُسلمان، بہٕ ما چھُس موسمی مُسلمان، بہٕ ما چھُس جذبٲتی مُسلمان، مےٚ چھا معموٗلی مسلہٕ یِنہٕ پتہٕ یہِ توحیٖد روزان مُستحکم تہٕ مضبوٗط، منحج روزان مُستحکم تہٕ مضبوٗط، بہٕ ما چھُس اللہ تعالیٰ بچٲیِن خۄد غرضان، خۄد غرض طٔریٖقہٕ اَپناوَن وول، مےٚ ما چھِ اللہ بچٲیِن کینٛہہ مقاصِد کار فرما، کینٛہہ اغراض کار فرما، ییٚلہِ تہِ مےٚ حٲصِل گژھن تیٚلہِ چھُس بہٕ دیٖنَس پٮ۪ٹھ تہٕ توحیٖدَس پٮ۪ٹھ رٲزۍ، اگر اللہ بچٲیِن تِمن مقاصِدن اندر کُنہِ قٕسمٕچ کمزوٗری آیہِ، مشیت رۄب یا بطورِ اِمتِحان، بہٕ ما چھُس تَمہِ ساتہٕ سورہ حج کہِ ییٚمہِ آیتُک مِصداق بَنان، وَمِن الناس من یعبد اللہ علی حرف فإن اصابہ خیر نطمع النبی، لُکو منٛز چھِ واریاہ یِم کِنارَس پٮ۪ٹھ بِہِتھ چھِ عبادت کران، اگر تِمن عبادتہٕ سۭتۍ فٲیدٕ ووت تیٚلہِ چھِ تِم واہ واہ کران، تیٚلہِ چھِ تِم خوشی تہٕ مسرتُک اظہار کران، اگر تِمن توحید اپناونہٕ پتہٕ منحجس سۭتۍ پنٕنۍ وابستگی ہاونہٕ پتہٕ، وَإِنْ أَصَابَتْهُ فِتْنَةٌ انْقَلَبَ عَلَى وَجْهِهِ، ہرگاہ تِمن منحج اپناونہٕ پتہٕ، جماعتس سۭتۍ روزنہٕ پتہٕ، یتھ حلقس سۭتۍ روزنہٕ پتہٕ، یتھ تحریٖکس سۭتۍ روزنہٕ پتہٕ، ہرگاہ تِمن کُنہِ قٕسمُک کانٛہہ امتحان آو، تِم ما چھِ واپس گژھان دپان بہٕ تہِ حظ آیاس، مگر مےٚ نہ حظ لوٚب اتہِ کُنہِ قٕسمُک فٲہِدا، مےٚ نہ حظ لوٚب اتہِ کُنہِ قٕسمُک رٕژرا، بہٕ اوسُس اوتتھ تامتھ ساس رۄپیہِ دۄہس زینان، مگر ییٚلہِ بہٕ توحیٖد پسنٛد بنیوس، مےٚ گوٚو کاربارس ظٲہری طور اللہ بچٲیِن کمزوٗری، مےٚ گٔے بازے باغس کمزوٗری، بازے گٔے مےٚ سماراتن کمزوٗری، بازے گٔے مےٚ میوٕ جاتن کمزوٗری، بازے بنیوس نہٕ بہٕ دہن ؤرۍ یَن تہِ مول کینٛہہ، دہن ؤرۍ یَن تہِ موج کینٛہہ،
بہ روزس اولاد سند نعمت نش کم دور بہ روزس مل سند ون نش کم دور یہ واپس گسان اللہ تعالیٰ فرماون اگر یت ہو تہ دعوت امتحان آس اللہ تعالیٰ کرن ام نش نجات عطا پت گئی واپس دپن خسرت دنیا والآخرہ ذالک هو الخسران المبین یہ گو دنیا تہ ضائع گسن تو آخرت تہ ضائع گسن یہ گو بڑ خسار تیل کیا کرن کام پن دل مطمئن تاون کم کم مشکلات ونس تو اشارہ کران صدر ضلع صب سہ گو کہ یت تھی سوز پروردگار تھی پہ کرن توکل تو اعتماد ات القنو قناعات تھی پہ کرن اللہ تعالی سندس دتمتس پہ پن پان مطمئن یہ ہسا دینک تقاد۔